یِنہٕ واپس۔ بہٕ روزٕ نہٕ أمِس ورٲے زِندٕ۔ مےٚ چھُ سَمان، مےٚ چھُ سَمان۔ جے کے نیوز الرٹ اپڈیٹس دیکھنے والے سبھی ناظرین کو ہمارا پیار بھرا سلام پیش ہو۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے والے ایک دل کو دہلا دینے والے واقعہ کے بارے میں، جو ضلع بڈگام کے بیرواہ علاقے سے نکل کے آ رہا ہے۔ کس طرح سے ایک ماں جو ہے رو رو کے اپنے بچے کو یاد کر رہی ہے۔ جی ہاں ناظرین کرام، کم سن عمر کا بچہ جو ہے وہ اس کم سن عمر کے بچے کو کس طرح سے یاد کر رہی ہے۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ بھی حیران ہو جاؤ گے۔ آپ سبھی سے گزارش کی جاتی ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے، تاکہ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس ماں کی ہیلپ ہو جائے۔ بتایا جا رہا ہے کہ اس کا بیٹا جو ہے وہ دارالعلوم سے ہی مسنگ ہوا ہے۔ کیا وہ مسنگ ہوا ہے یا اس کو کسی نے اغوا کیا ہے، یہ ہم اس ماں سے جاننے کی کوشش کریں گے۔ ماں کا کیا کچھ کہنا ہے اس کے حوالے سے، چلے فی الحال ہم یہ جاننے کی کوشش کریں گے۔ أمِس حظ چھُ ناو مےٚ حارث صٲب، حارث بن مُشتاق چھُ أمِس ناو۔ یہِ چھُ مےٚ پَران کٔنہِ پورِ حظ، جامعہ علوم نوگام چھُ مےٚ پَران یہِ۔ یہِ چھُ مےٚ حفظِ قرآن تَتہِ کَران، بیٚیہِ چھُم ایٹتھَس پَران، 24 پارٕ چھُم حٲفظ کَران۔ یَوٕ ٲسٕس گرمہٕ چھُٹی، اوس 5-6 دۄہَن گَرِ، اَصٕل پٲٹھۍ اوس۔ 10 اگر رۄپیہِ، 10 رۄپیہِ دِمہٕ ہَس، 5 اوس خرچان، 5 اوس موٗجوٗد تھاوان۔ کُنیُک نشہٕ چھُس نہٕ، کُنہِ قٕسمُک چھُنہٕ غٲر، سلام چھُنہٕ بہران کٲنٛسہِ کرنس۔ اصل پٲٹھۍ اوس تتہِ۔ سکوٗل گوٚو اوترٕ اصل پٲٹھۍ، پِکنِک اوسُس گژھُن بٹوارِ دۄہ سکوٗلس سۭتۍ، دۄہس ٲسۍ گُلمرگہِ پِکنِک۔ سکوٗلس سۭتۍ ٲسۍ سٲری بچہِ ٲسۍ سکوٗلس سۭتۍ۔ فون کوٚرُن مٲلِس، مےٚ ترٛاو بُجیا، یہِ ترٛاوُم یہِ ہسا یہِ گاڑِ کِراے۔ پتہٕ ترٛٲونس مٲلۍ گاڑِ کِراے، مےٚ دوٚپمَس، وۄنۍ ترٛٲوزٮ۪س کھٮ۪ن چٮ۪ن خٲطرٕ تہِ کینٛہہ۔ پتہٕ ترٛٲونس مٲلۍ 1200 رۄپیہِ۔ دوٚپُن، ممی، مےٚ نَے اوس نہٕ یوٗتاہ ضوٚرَتھ، ژےٚ کیٛازِ ترٛووُتھ؟ مےٚ دوٚپ، لٔجیا موج، ژٕ نہ چھُکھ نہٕ کران غٲر وُدُل، کینٛہہ نہ چھُنہٕ پرواے۔ اَدٕ لٔجیا موج، تھاو موٗجوٗدٕے، أتی ٲسۍ زِ کیل ویل کھٮ۪وان۔ پتہٕ حظ گوٚو، دوٚپ، آتھوارِ دۄہ دۄہَس چھُ پتہٕ یہِ اوسمُت رٮ۪سٹَسٕے، أتی ٲسمٕتۍ کران سکوٗلَس منٛز اورٕ یورٕ۔ تہٕ ژٔنٛدٕروارِ دۄہ صُبحٲے چھُ أمِس أمۍ بَچَن ووٚنمُت، أسۍ گژھو درگاہ۔ یہِ چھِ أمۍ بَچَن پٔتمہِ گیٹہٕ کوٚڑمُت۔ تہٕ یِم چھِ أسۍ ووتمُت درگاہ۔ مگر أمۍ چھُ مٲلِس حظ فون کوٚرمُت، أمۍ چھُ کوٚرمُت أمِس فون، دوٚپنَس، "ابوٗجِیا"، مےٚ ووٚن أمِس، "وَلہٕ درگاہ"، بہٕ گوٚوُس درگاہ تہٕ مگر یہِ چھِ مےٚ، بہٕ چھُس أکیٛاہ سکوٗلسٕے کُن پَکان۔ بہٕ چھُس سکوٗلسٕے کُن پَکان۔ دوٚپمَس، "ژٕ کیٛازِ درٛاوُکھ یِتھَے کٔنَتھ، کیٛازِ درٛاوُکھ؟ تہٕ وۄنۍ یی زِ سکوٗل۔" أمِس ٲسۍ مام زٕ سکوٗلَس منٛز پرٛاران۔ اَسہِ اوس یِمَن مامو پَتہ لوٚگمُت، مےٚ ٲس نہٕ پَتہ کینٛہہ۔ تہٕ یِم چھِ أسۍ مام زٕ پرٛاران سکوٗلَس منٛز، دَپان ٲسۍ، "ییٚکیٛاہ وٕنی واتہِ تہٕ أسۍ ہسا کَرو أمِس نصیحت، ژٕ کیٛازِ درٛاوُکھ اور؟" تہٕ سُہ نہ حظ ووت نہٕ سکوٗل واپَس کِہیٖنۍ۔ تِم حظ ٲسۍ دۄن گیٹَن پٮ۪ٹھ مےٚ زٕ بٲے تَتہِ، بیٚیہِ چھِ اَسہِ بیٛاکھ بَچہٕ تہِ تَتہِ پَران، ٹیٖچَر تَتہِ، مَجہِ لال تٔمِس وَنان، تہٕ سُہ تہِ اوس تٔتی۔ تہٕ أسۍ حظ چھِ پرٛاران پرٛاران تہٕ یوٚتانٮ۪تھ آز ژوٗرِم دۄہ تہٕ کُنی نہ حظ چھُنہٕ اَتہ پَتہ نیران۔ پَتہٕ چھُن کوٚرمُت بیٛاکھ فون مٲلِس أتی درگاہ۔ تہٕ تَتھ کوٚر اَسہِ واپَس فون، تٔمۍ دوٚپ، "بہٕ چھُس یَتَتھ یِم تِلہٕ مُج وِلہٕ مُج کٕنان۔" بَچہٕ زٕ آیہِ، یِمو کوٚر میٛانہِ فون پٮ۪ٹھ فون۔ مٲلِس کیٛاہ ووٚن؟ تہٕ مٲلِس چھُن ووٚنمُت، "ابوٗجِیا"، تہٕ اَمہِ ساتہٕ چھُ کوٚرمُت أمۍ فون مٲلِس، "ابوٗجِیا، بہٕ چھُس یِتھ کٔنۍ درگاہ۔" اَمہِ ساتہٕ کوٚر نہٕ أمۍ گَرٕ فون کینٛہہ، اَمہِ ساتہٕ چھُ ہُمۍ بَچَن کوٚرمُت فون۔ أمۍ کوٚر ہُمہِ ساتہٕ فون، ییٚمہِ ساتہٕ یہِ سومو ڈرٛیورَس اَتھِ اوس۔ ہُمہِ ساتہٕ چھُ ہُمۍ بَچَن کوٚرمُت گَرٕ، یُس یہِ ییٚتیُک پُلوامیُک چھُ، یُس یہِ، تٔمۍ چھُ کوٚرمُت گَرٕ فون۔ کٔژ لٔڑکہٕ چھِ؟ آز کٔژ دۄہ گٔے؟ چھُ ژوٗرِم دۄہ۔ ژٔنٛدٕروارِ دۄہ صُبحٲے حظ چھُ یہِ کوٚڑمُت تٔمۍ، ژٔنٛدٕروارِ۔ پُلیٖسَس کٔروٕ تۄہہِ یہِ؟ پُلیٖسَس حظ چھِ کٔرمٕژ۔ کَتھ سٹیشنَس؟ گۄڈٕ کوٚر نوگام سٹیشنَس، پَتہٕ کوٚر نگیٖن، تہٕ وۄنۍ حظ وٲتۍ اوٚتام میٛٲنۍ ہسبنٛڈ اوٗرۍ تہٕ وۄنۍ ما آسَکھ ماگامَس تہِ کوٚرمُت حظ۔ یہِ حظ چھُ مےٚ گۄڈٕنیُک، گۄڈٕنیُک۔ ایج کیٛاہ چھِ؟ أمِس، یہِ حظ چھُ 14 وُہُر۔ 14 وُہُر حظ چھُ مےٚ۔ وۄنۍ کیٛاہ چھُو تُہۍ یژھان وَنُن مےٚ؟ بَس بہٕ چھَس یَژھان ییٚتٮ۪تھ تہِ میون بَچہٕ چھُ، ییٚتٮ۪ن میون حارث، مےٚ یِن واپَس۔ بہٕ روزٕ نہٕ أمِس وَرٲے زِندٕ۔ مےٚ چھُ سَمان، مےٚ چھُ سرمایہِ، مےٚ چھُ سرمایہِ پَنُن بَچہٕ۔ مےٚ چھُ یہِ حافظِ قرآن کَرنہِ اور ترٛوومُت۔ مےٚ چھِ أمِس نومبرَس منٛز دستار بندی، أمِس آسان پَتہٕ 26 پارٕ، سُہ یوت 24 پارٕ چھَم أمِس حٲفظ۔ أمِس چھِم 24 پارٕ حٲفظ، مےٚ چھَنہٕ پَتہ یہِ کوٚت گوٚو۔ اگر کُنہِ جایہِ چھُ کانٛہہ، بہٕ چھَس، مےٚ سوٗزتَن أمِس بَچَس واپَس، مےٚ چھےٚ دولت یِژٕے۔ ناظرین، آپ نے اس ویڈیو کو دیکھا، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ ٹریس ہو جائے اور اس ماں کو اپنا بیٹا جو ہے وہ واپس مل جائے۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔